خۄدایا، عظیٖم رٮ۪تھ ماہِ رمضانُک آو۔ بہٕ اَنہٕ ہا کینٛہہ اخراجات گَرٕ خٲطرٕ، یورٕ چھَم نہٕ پونٛسہٕ کینٛہہ۔ أسۍ روزو سٲلِم گَرِکۍ روزدار۔ خۄدایا، کر تہٕ پَنٕنۍ دَہ۔ وعلیکُم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ شُکُر رۄبِ مٲلکَس کُن۔ ژےٚ کوٚت گژھُن یار میون؟ بہٕ حظ درٛایَس تُہُنٛدُے تہٕ وۄنۍ سَمکھیو تُہۍ مےٚ ییٚتی۔ کیٛازِ، خٲرٕے اوسا؟ یورٕ حظ آو ماہِ رمضانُک عظیٖم رٮ۪تھ۔ اچھا، اچھا۔ یہِ مےٚ نہ حظ چھُنہٕ گَرِ اخراجات کینٛہہ۔ مےٚ حظ ٲس کینٛہہ پونٛسَن ہٕنٛز ضروٗرت، مہربٲنی کٔرِتھ دِیِو حظ مےٚ 5000۔ پَتہٕ حظ ییٚلہِ ماہِ رمضان مۄکلہِ، بہٕ حظ چُکاوو تۄہہِ پانَے۔ مےٚ چھِنہٕ آز کِہیٖنۍ نِش۔ تہٕ ژےٚ ما اَتہِ رۄپیَس 1000-2000 نِش؟ اَدٕ حظ کُس کَتھ چھُکھ کَران؟ اگر حظ مےٚ پونٛسہٕ آسہٕ ہَن، بہٕ دِمہٕ ہَس نا۔ آز آسہِ نہٕ سُہ حِسابٕے۔ مےٚ چھِی نہٕ باے میٛانہِ کِہیٖنۍ آز۔ بہٕ اوسَے نا برٛونٛہہ آسان پونٛسہٕ آسان مےٚ نِش، تِلناوان اوسَے۔ وَننہٕ روٚستُے، مےٚ چھُنہٕ آز مےٚ چَندَس کِہیٖنۍ۔ بہٕ چھُس پانہٕ آز حالہِ حٲران۔ ژےٚ چھی پَتہ پونٛسہٕ ٲسۍ مےٚ چَندَس، بہٕ کَتہِ دِمہٕ ہَس؟ یِم ما غریٖب چھِ یارا، پَتہٕ اَنان پۄٹھ وٲلِس اِنسانَس پَتہٕ پَتہٕ پَکناے پَکناے۔ بوز، اگر ژےٚ پوٚز بیٚہہِ نا، مےٚ تہِ ٲسی رۄپیَس 10-20,000 چَندَس منٛز، مگر ییٚمۍ سٕنٛز کَتھ اوس نا یہِ کَران یِم کَتھٕ، مےٚ باسیٛو یہِ دی نہٕ واپَس کِہیٖنۍ۔ مےٚ دَبٲو وۄنۍ تَوَے کَتھ۔ ہے، یُتھُے ماہِ رمضان چھُ نا، تیُتھُے چھِ یِم نیران پَتہٕ وۄزُم ژھانٛڈنہِ۔ وَلہٕ پَتھ برٛونٛہہ نہٕ، پَتھ برٛونٛہہ نہٕ کینٛہہ، کامہِ دۄہ منٛگُکھ کِہیٖنۍ نہٕ۔ ہے، بَلاے چھُنہ پَکھ سا پَکھ۔ یِمَن نِش تہِ گٔیاس بہٕ، یِمو کوٚر نہٕ کانٛہہ مدتھا۔ خۄدایا، ژٕ چھُکھ دِلَن ہُنٛد حال زانَن وول۔ کر تہٕ أمِس غریٖبَس پننہِ دستگیٖری، بہٕ تہِ روزٕ ہا نہٕ کٲنٛسہِ محتاج۔ چھُنہ صلاح، بہٕ دِمہٕ أمِس نفرَس نِش نظر۔ یہِ وٕچھ مےٚ خوابَس منٛز راتھ سٮ۪ٹھاہ پریشان۔ وٕچھ ہا، یہِ چھا ٹھیٖکھٕے؟ أمِس چھا خٲرٕے؟ بہتر نیرے بہٕ اوٗرۍ، بہٕ ہٮ۪مہٕ أمِس خبرا۔ ہے، رُک حظ، رُک حظ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ آ، شُکُر اللہ تعالیٰ ہَس کُن۔ بہٕ درٛایَس ژیٚے نِش۔ کیٛازِ حظ؟ ہے، بہٕ اوسَے ژیٚے ژھانٛڈان۔ راتھ وٕچھمَکھ ژٕ مےٚ خوابَس منٛز۔ سٮ۪ٹھاہ پریشان، دِل ملوٗل۔ بہٕ اوسَے ژھانٛڈان، کیٛازِ خٲرٕے اوسا؟ یُس حظ ژٕ خواب وٕچھ نہ حظ، آ۔ سُہ حظ چھُ پوٚز۔ کیٛاہ دٔلیٖل؟ مےٚ حظ چھُ سٮ۪ٹھاہ شوق روزدار روزنُک۔ ماشاء اللہ۔ گَرِ نہ حظ چھُنہٕ اخراجات کِہیٖنۍ۔ میٛانٮ۪ن گَرِکٮ۪ن تہِ حظ چھُ سٮ۪ٹھاہ روزدار روزنُک شوق۔ آہا۔ بہٕ حظ گٔیَس پانٛژَن شیٚن نِش۔ آ۔ تِمو حظ کوٚر اِنکارٕے۔ اچھا، کینٛہہ مدتھا کوٚرہے نا؟ نہ حظ، کِہیٖنۍ نہ حظ۔ چلو، رۄبَنا کٔرنَے دستگیٖری۔ مہ ہےٚ ٹٮ۪نشَن۔ روٗزِو روزدار۔ گَرِکٮ۪ن تہِ وَن روزدار روٗزِو۔ اِنشاء اللہ، اللہ تعالیٰ ہَن کٔرنَے ژےٚ دستگیٖری۔ تٔمۍ ہا بوٗز چٲنۍ فریاد۔ تٔمۍ سوٗزنَس بہٕ ژےٚ مدد کرنہٕ خٲطرٕ۔ ژٕ روز روزدار، گَرِکٮ۪ن تہِ تھاو روزدار۔ پُشراو خۄدایَس تہٕ بیٚیہِ مےٚ۔ نیر کر تیٲری روزدار روزنٕچ۔ اِنشاء اللہ تمام انتظام کرو أسۍ۔ شُکُر تَس خۄدایَس کُن، چھُنہٕ کٲنٛسے ترٛاوان پَتھر۔ سُہ چھُ سارنٕے دِلَن ہُنٛد حال زانان۔ خۄدایا، ژٕ سوٗزتھَنا سُہ نفر فرشتہٕ بَنٲیِتھ مےٚ مدد کرنہِ۔ وۄنۍ بَنایم چشمہٕ پننہِ۔ السلام علیکم دوستو۔ دوستو، سون ویڈیو بناونُک مقصد اوس خٲلی یِہوٚے، أسۍ چھِ پننٮ۪ن دوستن یژھان پیغام دیُن، ماہِ رمضانُک عظیٖم رٮ۪تھ چھُ یِنہٕ وول، یِمن اللہ تعالیٰ ہن سٮ۪ٹھاہ سوٗزمُت چھُ، تِم تھٲیتن غریٖب، لاچار، مسکیٖنن ہُنٛد تہِ خیال، تاکہِ تِم بِچٲرۍ تہِ روزہن روزدار۔ باقی وَنہِ بشارت صٲب۔ باقٕے چھِ دوستن ہُنٛد شُکُر گُزار، یِم سون ویڈیو وٕچھان چھِ، یِم نہٕ وٕچھان چھِ، تِمن ہُنٛد تہِ شُکُر گُزار۔ بیٚیہِ کٔرِو تُہۍ سون پیج فالو، ویڈیو ٲسۍتو شیئر کران، لایک، کومنٹ ٲسۍتو کران۔ باقٕے وسلام۔